سٕنٛدِس روحس پٮ۪ٹھ، پننٮ۪ن امواتن ہٕنٛدٮ۪ن روحن پٮ۪ٹھ پٔرِو بآوازِ اکھ بلند تر صلوات۔ أسۍ تہِ گژھو دست بہ دعا أمِس صاحبِ کلامس سۭتۍ، بیٚیہِ یتھ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلس منٛز۔ مگر سٲری ہیٚزِ بر زبان۔ آ پانو مرنٕنۍ تیٲری کر پانو۔ ییٚتہِ ما کٲنٛسہِ روزُن پانو۔ ییٚلہِ گۄسال آسہِ تمہِ ساتہٕ کیٛاہ کرکھ پانو؟ کُس یٲری کری پانو؟ کس کُن وٕچھان آسکھ میانہِ پانو؟ ییٚلہِ گۄسال آسہِ کس ٹھہریو عشقِ موٗجوٗب؟ یتھ چھۄکھ لت پانس ؤنۍ زِ، یتھ چھۄکھ۔ دٲدۍ لد آسکھ پانو۔ ؤنِو سٲری، ؤنِو، ؤنِو۔ ییٚلہِ گۄسال آسہِ۔ یہِ دُنیا بے وفا چھُنا پانو۔ ییٚلہِ گۄسال آسہِ۔ یتھ چھۄکھ۔ یا اللہ خدایا، ییٚمہِ دُنیا منٛز دِزِ با توبہٕ تہٕ با ایمان، ییٚمہِ دُنیا منٛز دِزِ با توبہٕ تہٕ با ایمان۔ سہل آسہِ۔ یتھ چھکھ۔ کوٚت گژھکھ پانو؟ ژٕ وٕچھ کۭتیاہ موٗدۍ میانہِ پانو۔ ییٚلہِ گۄسال آسہِ، پرٛٮ۪تھ ذی حیاتس چھُ موتُک لذت وٕچھُن، موتُک پیالہٕ چیوٚن۔ اما کیٛاہ کرن اتھ میٲنِس چھۄکہٕ لد بدنس؟ مثلاً بوٗزِ دوستدارو، ووٚن بابا کاش پنُن پانو۔ لرِ لرِ پھِرانو آسنانو۔ یہِ ؤنِو حظ سٲری مےٚ سۭتۍ ودان ودان، دگ پہنس، دگ پہنس مےٚ آسہِ۔ تھٔمے جوٲنی۔ آسنم لرِ لرِ پھِرانو، مےٚ آسیم دگ پانس۔ کِژھ حظ دگ آسہِ تَمہِ ساتہٕ مرنہٕ وقتہٕ؟ اللہ اکبر۔ اما اتھ دگہِ کُس دوا؟ مےٚ چھِ اُمید کانٛہہ چشم روزِ نہٕ ودنہٕ بغٲر۔ نہ حظ تھوٚد نہ حظ ؤتھۍ زٮ۪نہٕ بِہتھٕے کٔرۍ زِ ودنا۔ پانو، مےٚ چھُ ناو امام حسینس ووٚدمُت میانہِ پانہٕ۔ بیٚیہِ تہِ کٔرۍ زِ اَتھ پتہٕ روزان، یَس یِتھ پٲٹھۍ تَگہِ سُہ تِتھ پٲٹھۍ کٔرۍ زِ نَرِ نٮ۪بر۔ چھُکھے اَتھ دَگہِ۔ بڑِ بڑِ دِژ وَدنٕچ آواز۔ امام حسینس، امام حسینس، تیٚلہِ واتہِ۔ امام حسیننہِ غریب چھُکھے اَتھ دَگہِ۔ پاک۔ چھُکھے اتھ دگہِ۔ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، مگر ییٚتہِ چھِ ریش سفید بُزرگ، بہٕ دِمہٕ نہٕ قسم۔ بیٚیہِ چھُ امام حسین علیہ السلام اکھ لیلہٕ وَنان کٔرِو نا۔ آ امام حسین مسافر پاک۔ اگر معافی کٲنٛسہِ آسہِ، تَتھ ؤتھِو تِمن لیلہٕ کران۔ چھُکھے اتھ دگہِ۔ اکھ برخاست ونہٕ بہٕ اتٮ۪ن، بس، کیازِ ذاکرین چھِ مجلس منٛز۔ تِکیٛاہ تس امام حسینٕنۍ علل خانو پر گٔے وٕچھان آبس۔ بس بادشاہ دیٖنہٕ دُنیاہُک کیٛاہ آو أمِس یہِ حسین علیہ الصلوۃ والسلامس پیش، ییٚلہِ باساسنہٕ آمہٕ آیہِ۔ تُہۍ چھِو سٲری زانان کِتھ پٲٹھۍ سوزُن پنُن نٲیِب خاص حضرت مسلم علیہ السلام کوفس۔ وۄنۍ ٲسِو بوزان، لتھے ناگ صٲبُن سایس موجود۔ مگر استاد ونان، چھُم جگر ژھٮ۪نان وَنہٕ کیٛاہ لیکھان چھُسو۔ ییٚلہِ ووت کوفس حضرت مسلم مقامہ عالی مقام۔ کوٚرہس اقتدا۔ تھوٚد پہم برکت یِیِو نا۔ ییٚلہِ ڈیشن مقتدا۔ یہِ ووت کوفس حضرت مسلم علیہ السلام، 18,000 لوٗکو کٔر بیعت۔ ییٚلہِ شام ووت، دپان حضرت مسلم علیہ الصلوۃ والسلام ترٛووُکھ تنہا۔ کیٛاہ ٲسۍ کوفٕکۍ ونان؟ دپان سوٗز امام حسینن سوز امام حسینن نائب۔ کوٚرُکھ حضرت مسلم علیہ الصلوۃ والسلامس۔ ادٕ کِش بیعت کرنکھ، رجنووُکھ رسالت مآب، سوٗزُکھ یزیدس پیغاما۔ بوٗزِتھ یہِ خبر، یزید پیوٚو اندیشن، دوٚپنکھ، گژھِ مارُن شاہ مسلم پردیشن۔ اللہ اکبر، یِہوٚے چھُ سُہ دۄہ۔ تُہۍ نہ ؤنۍ زن، حضرت مسلم سٕنٛدِ غریب پاک۔ کوٚرُکھ۔ یُتھ ظُلم کوفہٕ کِس غریٖبس گوٚو نا، حضرت مسلم علیہ الصلوۃ والسلامس گوٚو، یُتھ گوٚوا بیٚیہِ کٲنٛسہِ دُنیاہس منٛز؟ اے رفیقو، کیٛاہ کوٚرُکھ حضرت مسلم علیہ الصلوۃ والسلامس؟ آے حضرت مسلم سٕنٛدِ غریٖب پاک۔ تُہۍ کٔرِوا برداشت؟ ییٚتہِ روزا بِہِتھ کانٛہہ؟ سنگ باران کوٚر۔ اَتہِ لوگ ظُلمہِ لشکرِ۔ آ مارِ گوٚو، بس یہِ تہِ چھُم ضوٚرَتھ۔ امام حسین سفیر کوٚرُکھ اسیٖر پتھ کُن۔ امام حسین سفیر۔ شاید چھُ منٛدچھان نیرٕ کرنس، شاید چھُ منٛدچھان اُستاد وۄتھنس۔ بس وۄنۍ چھا بِہِتھ، وۄنۍ کھاو توٗرۍ، اَمہِ پتہٕ کُس ظُلُم وَنہٕ بہٕ؟ اَمہِ پتہٕ چھا کانٛہہ مِثل ظُلمُک؟ آے حضرت مسلم سٕنٛدِ بے کس پانو، امام حسین سفیر کو۔ یوکھ نِش ابن زیادس سُہ بے پناہ، دوٚپنکھ، گژھِ مارُن شاہ مسلم، اللہ اکبر، پردیشن۔ پوٚتُر مالیو، دپان ییٚلہِ حضرت مسلم کوفہٕ غریٖب، کوفہٕ غریٖب بامس پٮ۪ٹھ کھولُکھ، ییٚتہِ چھِ تِم زوار یِمو أچھو سُہ مقام وٕچھمُت چھُ۔ أسۍ چھِنہٕ اَتھ دیٖدس واتان، اَسہِ کَرِ عنقریٖب سُہ زیارت نصیٖب۔ بہٕ دِمہٕ تِمن زوارن دعوت۔ اِستاد روزِ، پرٛٮ۪تھ زوارا روزِ اِستاد، کیٛازِ تِمو چھُ أچھو وٕچھمُت سُہ مقام، ییٚتٮ۪ن حضرت مسلم بامس پٮ۪ٹھ آو کھالنہٕ۔ ییٚلہِ بامس پٮ۪ٹھ کھولُکھ، کوفُک غریٖب کِتھ پٲٹھۍ کھولُکھ بامس، بامس پٮ۪ٹھ مےٚ چھَنہٕ خبر، متنَے روزیٛا کانٛہہ، بِہِتھ روزیٛا کانٛہہ، پتھر روزیٛا یَتھ مجلِس منٛز کانٛہہ۔ ییٚلہِ بامس پٮ۪ٹھ کھولُکھ، اے پانس نا ودان، حضرت مسلم نا ودان پانس، فِکر کٔمۍ سٕنٛز؟ فِکر امام حسینٕنۍ۔ نورِ مُبارک کوٚرُن بصورِ مراد مدیٖنہٕ۔ وقوف کِس غریٖبس۔ کۭتیاہ مددگار چھِ حضرت مسلمن، یِم حضرت مسلمس تھر رٹن، کیازِ تٔمِس اوس پوٚتُر دُکھ پیومُت۔ زانہِ سُہ مول یس اولاد والان چھِ۔ عالم کیٛاہ دیُت حضرت مسلمن؟ آے، آلو دیُتُن، بایو، بہٕ ہسا غریٖب گوس۔ تُہۍ وٕچھِو، یہِ آسہِ تحقیٖق حضرت مسلمن یہِ آلو، یہِ آسہِ آلو تحقیٖق حضرت مسلمن دیُتمُت پننِس بٲیِس۔ نا، ییٚمہِ سا کوفَس میٛانہِ بایو۔ اے وٕچھا یہِ سفید پیٖتی، بہٕ ہسا مرنس پٮ۪ٹھ تیار گوس۔ تۄہہِ کِتھ پٲٹھۍ تَگہِ؟ سُہ کِتھ پٲٹھۍ کَڑِ نَرِ نٮ۪بر؟ نیرٕ گژھِ کوفہٕ کِس غریٖبس۔ حضرت مسلم سٕنٛدِ غریٖب پانہٕ اوس زار۔ نہ، پتھر بِہِو سۭتۍ۔ پتھر بِہِو پسند سۭتۍ۔ تُہۍ مہ سا ؤتھِو وۄنۍ تھوٚد۔ ییٚتہِ چھِ آمٕتۍ کوفہٕ کِس غریٖبس۔ وۄنۍ روو نہٕ یاد وُنہِ حضرت مسلمس کوفہٕ کِس غریٖب سٕنٛز بے کسی۔ بس کھانو تُہۍ چھِ حضرت مسلمن یِم تُہۍ تھوٚد ؤتھِو۔ بہٕ دِمہٕ یِمن أنٛدۍ أنٛدۍ، یِم أنٛدۍ أنٛدۍ چھِنہ کورِ مٲلۍ، یِمنٕے دِمہٕ بہٕ اکھ آلو۔ قسم دِمکھ نہٕ، آلو دِمکھ تہٕ تابہ دِمکھ۔ کوفہٕ کِس غریٖبس حضرت مسلمس، تٔمۍ سٕنٛز بے کسی أنۍ زِ مدِ نظر۔ نہ اتھ مصرعس سٔنِو، کِتھ پٲٹھۍ آسہِ کوفہٕ کہِ غریٖبن، کوفہٕ کہِ غریٖبن مسافرن آلو دیُتمُت امام حسینس۔ أمۍ اوس نا برونٛٹھٕے خط حسینس لیوٚکھمُت، بھائی، مےٚ کوٚرُے کوفہٕ کیو سٮ۪ٹھاہ عزت تہٕ احترام، ژٕ یہِ کوفس۔ اللہ اکبر۔ بہٕ وَنہٕ یہِ مےٚ سۭتۍ بیٚیہِ اَکہِ لَٹہِ، مگر کُنہِ سٕنٛدِس وَنہٕ۔ تُہۍ چھِو شاید تھٔکۍمٕتۍ، مگر حضرت مسلم کوفہٕ غریٖب ما تھوٚک؟ دان باسان بے کس گوسے بایو، مےٚ کۄس ہوٚنٛڈ وَٹہِ میٛانہِ بایو۔ تُہۍ ما روزن اِستاد، یِم روزن اِستاد، یِم أنٛدۍ أنٛدۍ چھِ، زاکہِ صٲب تہِ روزِ اِستاد۔ کیٛاہ حال اوس حضرت مسلمس کوفہٕ کِس غریٖب سُنٛد؟ اوس زار۔ نظر کوفٕکۍ غریٖبن۔ پانے گاش، کیٛاہ ناد، کیٛاہ ناد۔ واے میانٮ۪ن کورٮ۪ن، خیال تھٲیزِ کورِ مالہِ مال۔ مےٚ ما کوٗر وطنی وٕچھان آسہِ میانہِ۔ چھُوا کانٛہہ کورِ مول یتھ مجلسہِ منٛز؟ اورٕ تہِ کورِ مول امام حسین، یورٕ تہِ کورِ مول کوفُک غریٖب۔ ناد، ناد دِیو۔ ناد، ناد دِیو۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ مُبارک۔ مےٚ سا بوٗزِ بس توتہِ۔ ودان بایو، ییٚلہِ سا میون ملال رٹکھ بایو، کیٛازِ؟ مےٚ چھی ماران کوفٕے۔ کیٛاہ چھُ برداشت أمِس؟ ہاے خۄداے، ہاے خۄداے، ہاے خۄداے، مےٚ چھی ماران کوفٕے۔ مسلمانو، اے پتہٕ چھُ وَدان، اے مہمانس، اے مہمانس، دَپیمَکھ یی چھا کران؟ سُہ آسہِ ہے تَمہِ ساتہٕ بیان کران، میانہِ بایو، مےٚ چھِ ماران کوفٕکۍ مُسلمانو۔ دَپیومَکھ یی چھا کران؟ میانہِ بایو، بس تنہا روٗدسَے بایو، مےٚ چھِ ماران کوفٕکۍ مُسلمان۔ دَپیومَکھ یی چھا کران؟ ووٚن گاش، ماتَس کھَسُس۔ پتھر بِہِو سٲری۔ زٕ مِصرٕ چھِ مےٚ وَنٕنۍ تہٕ دُعا کَرُن۔ أمۍ دیُت مےٚ اَکھ صُبحن یاد۔ ہتہٕ تِم ٲسۍ تِمن دۄن شہزادن ہٕنٛز سۄ بے کسی۔ دَپان پوٚترٕ مالیو۔ ہتہٕ تِم ٲسۍ تِم شہیٖد کٔرِتھ ٲسۍ۔ ہتہٕ تِم ٲسۍ تِمن زٕ شہزادٕ قٲضی شرع سۭتۍ گرِ تھٲومٕتۍ۔ ییٚلہِ أمۍ اعلان بوٗز، یۄس أمۍ گرِ حضرت مسلمن زٕ خانہٕ وٲلۍ شہزادٕ آسان، سُہ کٔرِن سا تِمن پیش۔ اگر نہٕ سُہ تِمن پیش کرِ، سُہ گرٕ یی زالنہٕ، تَمیُک گرٕ خاندان یی مارنہٕ۔ دپان قٲضی شاہن ییٚلہِ اعلان بوٗز، أمۍ کھٲلۍ یِم پانہٕ۔ انہِ گٔٹِس منٛز حض کٔڑِن۔ پتہٕ ماجو پکناوان چھُکھ انہِ گٔٹِس منٛز۔ تُہۍ چھِو حض خبر کِتھ پٲٹھۍ؟ ییٚتہِ چھا لۄکٕٹۍ بچہٕ تُلان یہِ بچاوُن میون؟ تُہۍ چھِو مزدوٗر شہزادن ہٕنٛز۔ پتہٕ مالٮ۪ن کُن وَنہٕ بہٕ یہِ۔ تُہۍ وٕچھِو مےٚ کُن، میٲنِس پٹس کُن، تُہۍ وٕچھِو حضرت مسلم۔ تَلہٕ خاک دِیِو دۄن شہزادن کُن۔ ییٚلہِ پکناوان چھُکھ، پکناوان چھُکھ انہِ گٔٹِس منٛز۔ یہِ حض چھُ روتُل، یہِ حض چھُ روتُل۔ ییٚلہِ پکناوان چھُکھ، دَپان ترٛٲوِن أکِس وَتہِ پٮ۪ٹھ۔ دوٚپنکھ، ہے، یا چھو مدیٖنہٕ گژھٕنۍ وَتھ، تُہۍ گٔژھِو مدیٖنہٕ۔ یِم حض درٛاے بارٕنۍ، پکان چھِ انہِ گٔٹِس منٛز۔ ییٚلہِ پکان چھِ، پتہٕ وَنو بڑِ بڑِ ؤنِو۔ اے بڑِ بڑِ ؤنِو، پتہٕ دعوا چھِنہٕ برداشت کران۔ یَس اولاد کۄچھِ منٛز آسہِ لۄکُٹ بچہٕ، اے سُہ روزیٛا ودنَے، سُہ روزیٛا ودنَے؟ دَپان حض، ییٚلہِ یِم درٛاے، یِم چھِ پکان، یِمو وٕچھ دوٗرِ گرد وۄتھان، یِم کھٔژ، یِم لٔگۍ بیٚیہِ خوفس منٛز۔ دَپان حض، حٲرثس ٲس عاشق، یہِ اوس دوزدار باے۔ ییٚلہِ أمۍ بوٗز مےٚ مورُکھ اَکھ، یہِ ٲس بے قرار، یہِ ٲس بے قرار۔ أمِس پیٚیہِ نٮ۪صٕف رٲژ آبٕچ ضروٗرت۔ أمۍ تُج تاج سۭتۍ، وٲژ ناگس پٮ۪ٹھ۔ أمۍ بوٗز وَدُن گژھان۔ اَتھ آبَس منٛز ترٛٲوٕن حض، اَتہِ آیہِ شکل بوزنہٕ۔ ییٚلہِ نظر ترٛٲوٕن، یہِ پٔچ نا برٛونٛہہ کُن۔ اَتہِ اوس کُل، اَتھ کُلِس ٲس دۄدٕر۔ دَپان، ییٚلہِ برٛونٛہہ کُن پٔچ، اَتہِ وٕچھُن اَکہِ کھۄرٕ گُلاب، زٕ شہزادٕ، اَتھواس کٔرِتھ، نال موٚت کٔرِتھ۔ اللہ اکبر۔ مُخاطب سپٕد یِمن سۭتۍ۔ دوٚپنکھ، اے، مےٚ ؤنۍتو، تُہۍ کم حض چھِو؟ اے، تُہۍ کم چھِو؟ یِم حض کھوژان۔ یِم حض مہران وننس۔ اے، ییٚلہِ سٮ۪ٹھاہ مجبوٗر گٔے، دوٚپس، أسۍ چھِ مدیٖنہٕ کِس امیٖرس، کوفہٕ کِس غریٖبس، حضرت مسلم سٕنٛدۍ شہزادٕ۔ اَسہِ مورُکھ باب، أسۍ چھِنہٕ دروازَے ترٛاوان۔ اے، مورُکھ شہزادٕ۔ مگر یِمن دۄن مِصرن دِژ مےٚ ساتھ۔ ییٚلہِ مےٚ بامبر کٔرِو، دعوا چھُ حضرت زہرا سۭتۍ۔ یا رفیقو، أمۍ ییٚلہِ بوٗز، أمۍ رٔٹۍ یِم نالہٕ مَتہِ، أمۍ رٔٹۍ یِم نالہٕ مَتہِ، أنِن گرٕ، تھٲوِن کمرس منٛز۔ دوٚپنکھ، اَمہِ برونٛٹھ میٛانیو شہزادو، اے بہٕ دِمہٕ تۄہہِ سورُے، اے بہٕ دِمہٕ تۄہہِ پنُن جان، مگر مےٚ چھُ خاندار، اے سُہ چھُ تۄہہِ دۄن شہزادن آمُت ژھانٛڈنہِ۔ اے میون ہا چھُ اکھ التماس، اے بہٕ نِمو تُہۍ گرٕ، مگر یہِ نا تُہۍ ؤدِو، یہِ نا تُہۍ ؤدِو، یہِ نا تُہۍ ؤدِو۔ دَپان تھٲوِن کمرس منٛزٕے۔ ییٚلہِ رٲژ ہُنٛد کینٛہہ وقت گوٚو نا، نٮ۪صٕف راتھ ییٚلہِ گٔے، زبان، بہٕ نہ سا ہٮ۪کہٕ نہٕ مِصرٕ ؤنِتھ، کُنہِ زٔنِس وَنہٕ۔ دَپان پوٚترٕ مالیو، زیُٹھ بوے محمد گوٚو بیدار۔ برداشت کٔروا؟ کٲنٛسہِ بٲیِس نِدرِ منٛز۔ بوٗزِو مےٚ زٕ، دوٚپنَس، میٛانہِ بایو، اے، یہِ زیُٹھ بوے وَنان کٲنٛسہِ بٲیِس، اَسہِ ہا قضا تیار۔ بہٕ خوابس منٛز۔ اے اللہ اکبر، تٔمۍ ہا ووٚن، ژےٚ ووٚن مےٚ یہِ کتھ۔ کیٛاہ ووٚننس، کیٛاہ ووٚننس؟ دوٚپنم، میانہِ بایو، فاطمہ زہرا، اگر کَنہِ پٮ۪ٹھ مِسلہٕ پیٚیہِ، سوٗر گژھٮ۪س۔ فاطمہ زہرا، علی مرتضیٰ، رسول خدا چھا تُہنٛزِ۔ کس پوٚتُر مٲلِس، کس پوٚتُر مٲلِس چھُ تکلیف؟ یُس پوٚتُر مول بے قرار، یُس پوٚتُر مول ییٚتٮ۪ن چھُ بِہِتھ، تٔمِس دِمہٕ دعوت، یُس تَتھ روزِ۔ حضرت مسلمن تُل شہزادن رٔٹِتھ تھل۔ دوٚپنَس، مےٚ وَن بایہِ، میون باب، سون باب کیٛاہ اوس کران؟ دوٚپنَس، بہٕ وَنَے بایو، سون غریٖب باب کیٛاہ اوس کران بایو؟ سُہ اوس کران فاتحہ۔ صلی اللہ علیہ۔